السلام علیکم بچو، آز چھُ اَسہِ سبق پَرُن computer. Computer machine, computer program, hardware, monitor, CPU, mouse, keyboard, screen, film. Computer چھِ اکھ مِشیٖن۔ کمپیوٗٹر چھِ اکھ مِشیٖن۔ مِشیٖن گوٚو سُہ چیٖز، ییٚمہِ سۭتۍ أسۍ واریاہ لۄکچہِ بجہِ کامہِ وٕژھِ وٕژھِ کٔرِتھ چھِ ہٮ۪کان۔ کمپیوٗٹر چھِ اکھ مِشیٖن، ییٚمہِ سۭتۍ أسۍ جل جل، ؤلۍ ؤلۍ ہٮ۪کان چھِ لۄکچہِ بجہِ کامہِ کٔرِتھ۔ کمپیوٗٹر سۭتۍ تہِ چھِ أسۍ واریاہ کامہِ کران۔ وۄنۍ کمپیوٗٹر سۭتۍ چھِ أسۍ واریاہ کامہِ کران۔ کمپیوٗٹر چھِ دفترن منٛز، دُکانن پٮ۪ٹھ، گرن منٛز، سکوٗلن منٛز، بینکن منٛز، پرٛٮ۪تھ جایہِ۔ کمپیوٗٹر چھِ پرٛٮ۪تھ جایہِ لگان، دفترن منٛز چھِ لگان، دُکانن پٮ۪ٹھ چھِ لگان، گرن منٛز چھِ لگان، سکوٗلن منٛز چھِ لگان، بینکن منٛز چھِ لگان۔ کمپیوٗٹرس چھِ ژور بٔڑۍ حِصہٕ۔ اَتھ کیٛاہ چھِ، کٔژ حِصہٕ چھِ کمپیوٗٹرس؟ ژور بٔڑۍ حِصہٕ۔ کُس کُس حِصہٕ چھُس؟ اکھ حِصہٕ چھُس CPU، بیٚکِس حِصَس چھِ وَنان مانیٹر، بیٚکِس حِصَس چھِ وَنان ماوُس، بیٚکِس حِصَس چھِ وَنان کیٖبورڈ۔ یِمَن ژورَن چیٖزَن چھِ ہارڈوِیَر وَنان۔ یِمَن ژورَن چیٖزَن کیٛاہ چھِ وَنان؟ ہارڈوِیَر۔ CPU چھِ کمپیوٗٹرُک دٮ۪ماغ، یہِ چھِ سوٗنٛچِتھ ہٮ۪کان۔ دَپان CPU یُس چھُ، یُس حِصہٕ یہِ چھُ، یہِ چھُ کمپیوٗٹرُک دٮ۪ماغ، اَتھ چھِ کمپیوٗٹرُک دٮ۪ماغ وَنان، یہِ چھِ ہٮ۪کان سوٗنٛچِتھ۔ اَتھ منٛز چھُ اَکھ چیٖز یَتھ ہارڈ ڈِسک چھِ وَنان۔ اَتھ منٛز چھُ اَکھ چیٖز، تَتھ چھِ وَنان ہارڈ ڈِسک۔ تَتھ منٛز چھِ مُختٔلِف ضروٗرتَن ہٕنٛدۍ سٲری پروگرام سٔمِتھ یِوان تھاونہٕ۔ اَتھ منٛز چھِ یِوان مُختٔلِف ضروٗرتَن، یِم مُختٔلِف ضروٗرت چھِ آسان پروگرام، تِم چھِ یِوان اَتھ منٛز تھاونہٕ بنٛد کٔرِتھ، سیو کٔرِتھ۔ پروگرام زَن گوٚو کٲم کرنٕچ وَتھ۔ پروگرام گوٚو کٲم کرنٕچ کانٛہہ وَتھ۔ مثلاً لیکھنُک پروگرام، مثلاً لیکھنُک پروگرام، یُس لیکھنُک پروگرام آسہِ اَسہِ، یُس اَسہِ کینٛہہ لیکھُن آسہِ، شکلہٕ بناونُک پروگرام، شکلہٕ آسَن بناونہِ، میوٗزِک بوزنُک پروگرام یا میوٗزِک بوزنُک پروگرام، فِلم وٕچھنُک پروگرام، ساینسی پروگرام، بیٚیہِ ساینسی پروگرام بیترِ بیترِ۔ اَتھ چھِ سافٹ وِیَر تہِ وَنان۔ اَتھ کیٛاہ چھِ وَنان؟ اَتھ چھِ وَنان سافٹ وِیَر تہِ۔ سافٹ وِیَر چھُنہٕ کمپیوٗٹرُک پَنُن حِصہٕ۔ دَپان، یہِ چھُنہٕ کمپیوٗٹرَس پَنُن حِصہٕ کینٛہہ۔ یہِ چھُ اَتھ یورَے بَرُن پٮ۪وان۔ یہِ چھُ یِوان اَتھ یورَے لاگنہٕ۔ یہِ چھُ یِوان اَتھ یورَے لاگنہٕ۔ مانیٹر چھِ زَن تہٕ TV۔ Monitor کِتھ پٲٹھۍ چھُ آسان؟ یِتھ پٲٹھۍ TV چھُ آسان، تِتھَے پٲٹھۍ چھُ آسان مانیٹر۔ اَتھ چھِ سِکریٖن، اَتھ چھِ سِکریٖن، یَتھ پٮ۪ٹھ أسۍ لیوٗکھمُت یا بنوومُت کانٛہہ چیٖز وٕچھان چھِ۔ اَتھ چھِ بٕتھِ TV پٲٹھۍ سِکریٖن، یَتھ پٮ۪ٹھ أسۍ کینٛہہ لیوٗکھمُت یا کانٛہہ بنوومُت چیٖز چھِ وٕچھان۔ اَتھ کُن وٕچھِتھ چھِ أسۍ کٲم کران، أتھۍ کُن چھِ وٕچھان تہٕ پَتہٕ چھِ کران کٲم۔ باقی وَسَلام۔